رۄب چھُ ونان، ییٚلہِ بندٕ چھُ پران رویہِ زمینس پٮ۪ٹھ، الحمد للہ رب العالمین، فقال اللہ عز وجل، رۄب چھُ عرشہِ پٮ۪ٹھ فرشتن نِش تھٮ۪کان، دپان چھُکھ، حمدنی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان۔ ییٚلہِ بندٕ چھُ پران الرحمن الرحیم، رۄب چھُ عرشس پٮ۪ٹھ تھٮ۪کان، اثنی علی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ ثنا بیان۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب چھُس ونان، مجدنی عبدی، میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ ییٚلہِ بندٕ پران نماز پران، ایاک نعبد و ایاک نستعین، رۄب ونان، ہذا بینی و بین عبدی و لعبدی ما سأل۔ یہِ چھُ وعدٕ کران بندٕ مےٚ سۭتۍ، یہِ چھُ أمِس تہٕ مےٚ درمیان وعدٕ۔ وۄنۍ دِمس تی یہِ بندٕ منگہِ، اے میانیو بندو۔ بندٕ چھُس وعدٕ کران، ایاک نعبد و ایاک نستعین۔ رۄبا، بہٕ کرے چٲنی یوت عبادت، بہٕ منگے ژےٚ یوت مدد۔ رۄب چھُس دپان، یہِ چھُ ژےٚ تہٕ مےٚ درمیان کمٹمنٹ، وعدٕ۔ ولہٕ منگ، یہِ منگکھ تہٕ تہِ کری عطا پروردگار۔ أسۍ چھِ منگنہِ آمٕتۍ، اَسہِ چھِ ہم تہٕ غم، اَسہِ چھے پریشٲنی، اَسہِ چھے نوتوٲنی، أسۍ چھِ بیمار، أسۍ چھِ لژھِ گٔمٕتۍ، أسۍ چھِ پتھر پیٚمٕتۍ، اَسہِ چھِ تِم عٲب، اَسہِ چھِ تِم گۄناہ، اَسہِ چھِ تِم غم یِم نہٕ ژےٚ بغٲر کٲنٛسہِ ونو عرشہِ والیا۔ اَسہِ چھے شرم یِوان ژےٚ بغٲر کٲنٛسہِ نِش اتھٕ تھوٚد تُلنس۔ ژٕے چھُکھ سانٮ۪ن پریشٲنین زانان، ژٕے چھُکھ سانٮ۪ن حالاتن زانان عرشہِ والیا۔ ژےٚ چھُتھ وعدٕ کوٚرمُت، یُس یہِ پرِ، امہِ پتہٕ یہِ منگہِ تہٕ تہِ کرس عطا۔ أسۍ چھِ بار بار دۄہراوان، ایاک نعبد و ایاک نستعین۔ امہِ پتہٕ چھُکھ ونان، یہِ چھُ ژےٚ تہٕ مےٚ درمیان وعدٕ، منگ کیٛاہ گژھی؟ أسۍ چھِس منگان عرشہِ والہِ، یہِ کینٛژھا غم ہٮ۪تھ، ہم ہٮ۪تھ، پریشٲنی ہٮ۪تھ چھِ آمٕتۍ۔ مجلس برخاست گژھنہٕ برونٛٹھٕے دیٖزِ سانہِ وِرِ گٔمژِ نایہِ تاو۔ عرشہِ والہِ، یس گرن منٛز پریشٲنی، ژٕے چھُکھ زانان کٔمِس کیٛاہ معاملہ۔ اے سٲنۍ معاملات زانن والہِ، اے سٲنۍ پریشٲنی زانن والہِ، اے سون حال زانن والہِ، از یس یہِ حاجت تس تہِ روا۔ یِم گرن منٛز بیمار، تِمن کر شفایہِ کاملہ عطا، تِمن کر شفایہِ عاجلہ عطا۔ عرشہِ والہِ، کینٛژن چھے ماجہِ بیمار، کینٛژن چھی مٲلۍ بیمار، کینٛژن چھی خاوند بیمار، کینٛژن چھے گرِکۍ بیمار، کینٛژن چھی اولاد بیمار، کینٛہہ چھی پٔرِتھ لیکھِتھ بے روزگار۔ عرشہِ والہِ، اکھ کر تمام بیمارن شفایہِ کاملہ عطا۔ بیٚیہِ یِم تہِ میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر حلال روزی عطا۔ عیال بار چھِ آمٕتۍ، قرض دار چھِ آمٕتۍ، نوتوان چھِ آمٕتۍ، مےٚ ہی گۄناہ گار چانہِ دربار۔ ییٚتہِ نیرنہٕ برونٛٹھٕے کر سانٮ۪ن کبیرہ گۄناہن مغفرت، سانٮ۪ن صغیرہ گۄناہن مغفرت۔ عرشہِ والہِ، سٲنِس قرضس کر نکھوت۔ اکثر چھِ یتھ علاقس اندر نرِ مزوٗر میٲنۍ پٲٹھۍ، یِم چھِ میٲنۍ پٲٹھۍ نرِ مزوٗر، سٲری کرُکھ پننہِ ڈیرٕ سیر، سارنٕے کر پنُن غیبی مدد عطا۔ پانس بغٲر مہ تھاوُکھ کٲنٛسہِ ہٕنٛدۍ محتاج۔ عرشہِ والہِ، یِہنٛدِس زِراعتس کر برکت، یِہنٛدِس زیننس کر برکت، یِہنٛدِس میننس کر برکت، یِہنٛدِس تولنس کر برکت۔ عرشہِ والہِ، یِم تہِ عیال وٲلۍ، بہٕ تہِ عیال وول، یِمن تہِ چھِتھ اولاد کٔرمٕتۍ عطا، مےٚ تہِ چھِتھ اولاد کٔرمٕتۍ عطا۔ عرشہِ والہِ، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن کورٮ۪ن ولہٕ لباس، سانٮ۪ن گوٚبرن ولہٕ لباس، سانٮ۪ن کورٮ۪ن کر شرمدٲری عطا، سانٮ۪ن کورٮ۪ن کر اخلاقٕچ عظمت عطا، سانٮ۪ن گوٚبرن کر اخلاقٕچ عظمت عطا، سٲنۍ گوٚبرۍ بناوُکھ تلاوت کرن وٲلۍ، ذکر کرن وٲلۍ، تہجد پرن وٲلۍ، نماز ادا کرن وٲلۍ۔ یِمن کر قرآنٕچ فہمٲیش عطا، یِمن کر حدیثٕچ فہمٲیش عطا۔ عرشہِ والہِ، سانٮ۪ن گرن منٛز تھاو اسلٲمی ژونٛگ روشن، سانٮ۪ن گرن منٛز تھاو حیہُک ژونٛگ روشن۔ عرشہِ والہِ، گرن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگار، گرن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگار، گرن منٛز چھُ سکوٗن روومُت، از کر یتھ جماعتس تہٕ تمام امت مسلمہ سکوٗنٕچ زندگی عطا، امنٕچ زندگی عطا، چینٕچ زندگی عطا، اعمال صالحاتن ہٕنٛز زندگی عطا، ایمٲنی زندگی عطا، تقویٰ گزار زندگی عطا۔ اسہِ سارنٕے دِ رکوع کرنُک توفیق، سجود کرنُک توفیق، سون قیام کرُن کر قبول، سون سجود کرٕنۍ کر قبول، سون منٛگ منٛگ کر قبول۔ یہِ رُت منٛگُن مشرب چھُے گژھان تہِ کٔرزِ پانے عطا۔ عرشہِ والہِ، یہِ رُت منٛگُن مشرب چھُے گژھان تہِ کٔرزِ پانے عطا۔ اے علیم بذات الصدور پروردگار، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ یِمو یتھ علاقس اندر یہِ ژونٛگ چھُے روشن کوٚرمُت، وٕنکیٚس چھِ عالمِ برزخس اندر بزرگ لۄکٕٹۍ، تِہنٛز قبر کر پر نور، تِہنٛز لحد کر پر نور۔ پروردگار، لرِ لرِ کرُکھ جنت عطا سانٮ۪ن والدینن سان، سانٮ۪ن احباب و اقاربن سان۔ یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ آمین یا رب العالمین۔ بچہِ چھُ ہیٚچھناوان، ایاک نعبد و ایاک نستعین۔ ھذا بینی و بین عبدی و لعبدی ما سأل۔ منٛگ یہِ ژٕ منٛگکھ تہِ کرے عطا۔ گۄڈٕنیُک دعا چھُس منٛگان بنٛدٕ، اہدنا الصراط المستقیم۔ چھُس یہِ گٔے جمع۔ کُنہِ سٕے زٔنِس منٛگُن نہٕ کینٛہہ، جماعت خٲطرٕ منٛگُن اہدنا۔ اسہِ سارنٕے کٔرزِ ہدایت سیٚزِ وتہِ ہُنٛد عرشہِ والیا۔ رۄب چھُ دپان، یہِ تہِ چھُ ژےٚ تہٕ مےٚ درمیان، منٛگ بیٚیہِ تہِ۔ منٛگ سا بیٚیہِ تہِ، یہِ تہِ دِمے، منٛگ بیٚیہِ۔ دپان چھُس منٛگان، صراط الذین انعمت علیہم، تِمن ہٕنٛز وتھ کٔرزِم عطا یِمن ژےٚ انعام کوٚرُتھ عطا۔ رۄب چھُس دپان، یہِ تہِ چھُ ژےٚ تہٕ مےٚ درمیان، منٛگ سا میانہِ بندا، منٛگ سا میانہِ۔ پتہٕ چھُس ونان بندٕ یورٕ، غیر المغضوب علیہم ولا الضالین۔ تِمن ہٕنٛزِ وتہِ پتہٕ پتہٕ پکنٲوزِم نہٕ، یِمن ژٕ غضبناک چھُکھ گوٚمُت، یِم گمراہ گٔمٕتۍ عرشہِ والیا۔ وۄنۍ ہیٚچھنٲے پنٕنۍ دِلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اذا قال الامام غیر المغضوب علیہم ولا الضالین۔ میانہِ اُمت، ییٚلہِ برونٛہہ کنہِ پرِ امام غیر المغضوب علیہم ولا الضالین، فقولوا آمین۔ پٔتۍ کِنۍ پٔرۍزٮ۪س آمین، یہِ موٚنگ مےٚ، یہِ کٔرزِم قبول پروردگارا۔ ہتا چون آمین چھُ تیوٗت پسند پروردگارس، ییٚلہِ چون آمین چھُ ملکن ہٕنٛدِس آمینس سۭتۍ رلان تہٕ بشارت بوزنٲے رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژےٚ آمین کوٚرُتھ، چون آمین رلیو ملائکۃ المقربینن سۭتۍ، اورٕ چھے بشارت، غفر له ما تقدم من ذنبه۔ یِم وُنیُک تام گۄناہ چھِتھ کٔرمٕتۍ، تِم سٲری کٔری معاف عرشہِ وٲلۍ۔ تِم سٲری کٔری معاف ذاتِ پاکہِ حضرت اللہ۔ أسۍ تہِ منٛگہوس، منٛگہوس سا۔ دَپوس، عطر چھِم عفو کر غفار میانے، عطر چھِم عفو کر غفار میانے، سطر چھِم ستر کر ستیر میانے۔ ستار چھُنہٕ صفت، ستیٖر چھُ۔ کیٛاہ چھُ؟ ستیٖر۔ ستٕرۍ چھِم ستر کر ستیٖر میانے، چھِ آمٕتۍ ڈیڈِ تل مسکیٖن علی لا۔ مسکیٖن چھِ عملہِ کِنۍ۔ کھٮ۪وان چھِ، چٮ۪وان چھِ، زٔمیٖن تہِ چھِ، زِراعت تہِ چھُ الحمدللہ، مکان تہِ چھُ الحمدللہ، نوکری تہِ چھِ الحمدللہ، رۄپیہِ 10 بیلنس تہِ الحمدللہ، پلو پوشاک تہِ الحمدللہ، مگر علمہٕ تہٕ عملہِ کِنۍ چھِ مسکیٖن۔ چھِ حض؟ اوے کھول معہد الہدیٰ۔ علمہٕ کِنۍ تہِ بنو امیر انشاءاللہ، عملہِ کِنۍ تہِ بنو امیر انشاءاللہ۔ دوٚپنس چھِ آمٕتۍ ڈیڈِ تل مسکیٖن علی لا، گدائے بے نوا بے وسیلہ۔ انہا تقویٰ وسیلہ، انہا عمل وسیلہ، انہا ذکر وسیلہ۔ مگر ییٚلہِ نظر چھُس دِوان، نہ چھم ذکر برابر، نہ چھم تقویٰ برابر، نہ چھم نماز برابر، نہ چھم روزدری برابر، نہ چھم صدقہٕ خیرات برابر، نہ چھم حج تہٕ عمرہ برابر۔ ادب دار اوسمُت۔ دوٚپنس چھِ آمٕتۍ ڈیڈِ تل مسکیٖن علی لا، گدائے بے نوا بے وسیلہ۔ وۄنۍ نجات چی چھم نہٕ کانٛہہ صورت جلیلہ۔ کینٛہہ ہیٚکہٕ نہٕ مۄکلِتھ پننہِ عملہِ سۭتۍ، کینٛہہ ہیٚکہٕ نہٕ مۄکلِتھ پننہِ تقویٰ سۭتۍ، کینٛہہ ہیٚکہٕ نہٕ پننہِ پانہٕ مۄکلِتھ۔ دپان چھُس نجات چی چھم نہٕ کانٛہہ صورت جلیلہ، مگر پس چھم حسبنا اللہ نعم الوکیل۔ مےٚ چھے اکھ پژھ، مےٚ چھے نہٕ ژےٚ بغٲر کٲنٛسہِ ہٕنٛز آش تہٕ وۄمید۔